مولانا خلیل الرحمان سجاد نعمانی صٲب اکھ جملہٕ فرمووُکھ، واریاہن آسہِ گوٚمُت تمہِ سۭتۍ خبر کیٛاہ، اگر سمجھومُت سُہ آسٮ۪کھ نہٕ کِہیٖنۍ۔ تِمو فرمووُکھ اکھ جملہٕ، واقعی چھُ قٲبلِ قدر جملہٕ اور کٲشرٮ۪ن خٲطرٕ قٲبلِ غور۔ اسہِ چھُ واریاہ یہِ تھوٚومُت یاد، شاہ ہمدان سٕنٛدِ پٮ۪ٹھ حض چھِ أسۍ مُسلمان۔ امیر کبیر میر ظہیر علی ہمدانی علیہ رحمہ دِژمٕژ اَسہِ اوراد، تَتہِ چھِکھ دِتمٕتۍ وظٲیِف، سورُے کینٛہہ صحیح تالہِ پٮ۪ٹھ، لیکن اکھ چیٖز فرمووُکھ تِمو، پٔزۍ پٲٹھۍ چھُ یہِ جملہٕ بر محل 101%۔ فرمووُکھ کہِ کٲشرٮ۪ن پٮ۪ٹھ چھِ کشمیٖریت غٲلب، اسلٲمیت چھَنہٕ وۄنۍ غٲلب روٗزمٕژ کینٛہہ۔ اگر بہٕ أمِس سنگل مثال ونہٕ، تہِ کیٛاہ گوٚو کشمیٖریت غٲلب؟ یہِ چھُ لاجِک دِوان، یہِ چھُ دِوان کشمیٖریتُک غٲلب، یہِ حض یہِ لاجِک، یہِ چھُنہٕ دِوان اسلامیاتُک لاجِک کینٛہہ۔ مثال کے طور پر، ییٚلہِ یہِ گرِ یہِ کران چھُ سٮ۪ٹھاہ اصل بِہیو کران وۄپرس سۭتۍ، پننِس سۭتۍ، رُت گوٚو، بِہیو کر، زٔنۍ کرِ زنہِ سۭتۍ بِہیو، مرد کرِ مردس سۭتۍ۔ لیکن ییٚلہِ أمِس وۄپرس، غٲر محرمس تہٕ بیٲرِس، رۄنۍ لاگن وٲلِس کوٚت چھُ واتناوان؟ کِچنس منٛز۔ پتہٕ اگر أمِس ووٚن اتِکۍ دیٖندارن مُسلمانن کٲنٛسہِ، دوٚپنس، حضرت، یہِ حض چھُ غٲر محرم، اتہِ نہ حض چھنہٕ آسان کِچنس منٛز جاے تھاوٕنۍ۔ یہِ کیٛاہ اتھ لاجِک دِوان؟ دپان، کٲشرِ سٕنٛز چھِ میزبٲنی مشہوٗر، کٲشُر چھُ ازلہٕ پٮ۪ٹھ کیٛاہ آمُت؟ میزبان قرار دِنہٕ۔ رحم کوٚرنیا، چانہِ میانہِ کھۄتہٕ ٲسۍ میزبان صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین۔ چانہِ میانہِ کھۄتہٕ ٲسۍ، میزبان اوس نا محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِژھ میزبٲنی تگیا کٲنٛسہِ؟ تِژھ میزبٲنی تگیا کٲنٛسہِ؟ اما عائشہ صدیقہ رضی اللہ تعالیٰ عنہ فرموو، کوتاہ چھُ موجود ہیٚمہِ منٛز؟ فرمووُکھ، تَمہِ منٛز حض یوٗتاہ موجود۔ فرمووُکھ، یہِ ہنا دیُت سُے چھُ موجود، یہِ چھُنہٕ موجود۔ یہ میزبانی نہیں تو اور کیا؟ گھر میں نہیں رکھا کرتے تھے کچھ، اور غیروں کو کھلایا کرتے تھے۔ میزبانی تو وہ ہے۔ ژےٚ دِل چندس منٛز ٲسِتھ تہِ چھُکھ رُکاوان، کیوں؟ ژےٚ چھی پتہ حالات چھِ دِگر گوٚو۔ خیر۔